تہٕ یہِ ویٖڈیو چھُ ضٔروٗری کیٛازِ ہارویسٹِنٛگ پٮ۪ٹھ چھُ سون کرٛاپ لگ بگ. اَسہِ پَزِ نہٕ ہارویسٹِنٛگ برٛونٛٹھ ییٚمہِ ساتہٕ اَسہِ کَڑنُک ٹایم آسہِ ٲلوٕ تَمہِ برٛونٛٹھ پَزِ نہٕ اَسہِ اِرِگیشَن کَرٕنۍ کینٛہہ, کانٛہہ آب دیُن کینٛہہ. بیٚیہِ یۄس یَتھ یہِ فٕلَورِنٛگ چھِ یہِ چھَنہٕ ضٔروٗری کینٛہہ. اَسہِ پَزِ یہِ فٕلَورِنٛگ کَٹ کَرٕنۍ, اَمہِ سۭتۍ گژھِ سون پیداوار صحیح. تہٕ بیٚیہِ چھِ یَتھ زیادٕ پَہَم واریاہ تِم بٮ۪مارِ لَگان یِمہٕ پَتہٕ لاسٹَس پٮ۪ٹھ کَنٹرول ہٮ۪کو نہٕ أسۍ کٔرِتھ کینٛہہ. یَتھ فیٖلڈَس دِیِو تُہۍ نظر, یَتھ چھِ یِم برٛاوُن گٔمٕتۍ یِم سٲری لیٖوٕز. یَتھ چھُ مُشکِل, یَتھ بَنہِ مطلب اَتھ گژھِ نہٕ ٹیوٗبَر فارمیشَن کینٛہہ. ییٚلہِ نہٕ ٹیوٗبَر فارمیشَن گژھِ کِہیٖنۍ, کیٛازِکہِ یہِ بٮ۪مٲرۍ چھِ أرلی بٕلایٹ تہِ آسان, لیٹ بٕلایٹ, وٕنۍکٮ۪نَس ہٮ۪کو لیٹ بٕلایٹ یہِ ؤنِتھ. یہِ چھِ فنٛگَس سۭتۍ گژھان, ییٚکیٛاہ یِم برٛاوُن گژھٕنۍ لیٖوٕز, سِٹَم تہِ گژھُن برٛاوُن, تہٕ بۄن کَنۍ یُس اَتھ پیداوار نیرِ سُہ آسہِ نہٕ لگ بگ اَتھ بَنیومُت. اَتھ بَنی نہٕ ٹیوٗبٲرٕس کیٛازِکہِ اَتھ چھِ سٲرسٕے کینٛہہ بٮ۪مٲرۍ لٔجمٕژ. تہٕ اَمہِ موٗجوٗب چھُ زٔمیٖندارَس ضٔروٗری کِیَر کَرُن پَنُن کرٛاپ, کیٛازِکہِ ییٚمہِ ساتہٕ فصٕل وُہ تَمہِ پَتہٕ گژھِ ضٔروٗری اَتھ دیکھ بھال گژھُن. تُہۍ دِیِو ییٚکیٛاہ نظر, ییٚکیٛاہ چھِ بٮ۪مٲرۍ سٲرسٕے لٔجمٕژ. یَتھ بَنہِ نہٕ ٹیوٗبَر فارمیشَن کینٛہہ, یَتھ یِتھِس یِس پٕلانٛٹَس کینٛہہ. اَتھ چھِ واریاہ مُشکِل, ییٚکیٛاہ یِم ٹیوٗبٲرٕس یِم چھِ یِم گژھن أتی ختم. تُہۍ دِیِو ییٚکیٛاہ ییٚکیٛاہ ییٚمہِ آیہِ چھِ یِم بِلکُل أنٛدٕرۍ کِنۍ سَڑیمٕتۍ, کیٛازِ ییٚمہِ ساتہٕ ہیٚرِ کَنہِ بٮ۪مٲرۍ یَتھ لٔج, وٕچھو یَتھ لیٖوزَن کیٛاہ چھُ گوٚمُت. بۄنہٕ کَنۍ گژھِ ٹیوٗبرَن ییٚکیٛاہ ییٚکیٛاہ ییٚمہِ آیہِ یِم بِلکُل دۄدرَن. اَمے موٗجوٗب چھُ زٔمیٖندارَن یہِ ضٔروٗری کرٛاپ بَچاوُن. اَتھ چھِ فنٛجہِ سایڈ ٹرٛیٖٹمٮ۪نٛٹ کَرُن, تہٕ اَتھ اوس أرلی کَرُن, پنٛدہَن دۄہَن منٛز اوس اَتھ اِنٹَروَلَس منٛز بیٚیہِ کَرُن. یَتھ چھُ واریاہ لیٹ گوٚمُت, اَمہِ موٗجوٗب زٔمیٖندارَن بار بار کوٗشِش کَران کہِ یِم گژھن پنٛنِس اَتھ فصلَس دیکھ بھال کَرٕنۍ. بیٚیہِ چھُو تُہۍ وٕچھان کہِ یَپٲرۍ چھِ یَتھ فٕلَورِنٛگ, کیٛازِکہِ فٕلَورِنٛگ چھَنہٕ ضٔروٗری سٲنِس پوٹیٹوَس کینٛہہ. اَتھ چھِنہٕ اَسہِ اَتھ چھِ لۄکٕٹۍ لۄکٕٹۍ پَتہٕ تِم ٹماٹر بَنان, تہٕ تَمہِ سۭتۍ چھُ سۄ اٮ۪نَرجی یۄس چھِ پٕلانٛٹٕچ سۄ چھےٚ تٔتھۍ ٹماٹر بَننَس, یُس لۄکُٹ چیری شیپٕڈ ٹماٹر چھِ تِم بَنان, سُہ چھُ تٔتھۍ سۄ اٮ۪نَرجی یۄس سۄ لَگہِ ہے ٹیوٗبَر بَننَس, سۄ چھِ لَگان تِم لۄکٕٹۍ لۄکٕٹۍ ٹماٹر بَننَس, تہٕ تَمہِ سۭتۍ چھُ سون فصٕل روزان کَمزور. یِم فٕلَورِنٛگ یۄس چھِ یَتھ, تَمہِ برٛونٛٹھ کہِ تِم لۄکٕٹۍ لۄکٕٹۍ چیری شیپَس پٮ۪ٹھ ٹماٹر بَنَن, تُہۍ کٔرِو یِم کَٹ, اَمہِ سۭتۍ گژھِ ٹیوٗبَر فارمیشَن اَصٕل, ٹیوٗبٲرٕس بَنَن اَصٕل. تہٕ یہِ اوس ضٔروٗری اَکھ وٕنۍکٮ۪نَس اَکھ پرٛوگرام اَکھ, کیٛازِکہِ زٔمیٖندار گژھِ بہرحال أمِس گژھِ پیداوار اَصٕل نیرُن ییٚمہِ ساتہٕ تہِ پنٛنِس فصلَس پوٗرٕ دیکھ بھال کَرِ. تہٕ یَتھ سٲرسٕے ڈِزیٖز لٔجمٕژ, اَتھ اوس ضٔروٗری فنٛجہِ سایڈ ٹرٛیٖٹمٮ۪نٛٹ کَرُن. بیٚیہِ کرٛاپ روٹیشَن چھِ ضٔروٗری, ییٚمہِ ساتہٕ تُہۍ زٔمیٖن بَدلٲیِو کُنُے خانٛدان کٔرِو نہٕ کینٛہہ, تَمہِ سۭتۍ گژھِ سون پیداوار اِنشاء اللہ اَصٕل. شُکریہ, السلام علیکُم.